وٕنکٮ۪ن جمع چھِ، سانہِ خٲطرٕ چھُ وٕنکٮ۪ن خوشی ہُنٛد وقت، خوشی ہُنٛد ساعت کہِ أسۍ کرو انشاءاللہ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ نمازِ عید الاضحیٰ ادا۔ اولاً چھُ تۄہہِ سارنٕے ییٚمہِ عیٖد ہُنٛد سانہِ طرفہٕ مُبارک۔ اللہ تعالیٰ بنٲیِن یہِ عیٖد سانہِ خٲطرٕ باعث نجات۔ اللہ تعالیٰ بنٲیِن یہِ عیٖد سانہِ خٲطرٕ باعث رحمت۔ اللہ تعالیٰ بنٲیِن یہِ عیٖد سانہِ خٲطرٕ باعث برکت۔ اللہ تعالیٰ کٔرِن اَمہِ کٮ۪ن انواراتن أسۍ اُمیدوار، اَمہِ کِس رحمتس اُمیدوار، اَمہِ کِس مغفرتس اُمیدوار۔ لا تعداد درود و سلام ٲسِن بر ذاتِ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ یِم سٲنۍ ہادی تہٕ رہبر تہٕ رہنما چھِ، اللہ تعالیٰ سٕنٛدِ بارگاہہِ کُن چھِ یِہوٚے دعا کریم، رۄبا، اَسہِ دِ ہر وقت، ہر ساعتہٕ، ہر لمحہ نبی پاک صلی اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ درود تہٕ سلام پرنُک توفیق۔ تُہۍ سٲری چھِو ییٚمہِ کتھِ نِش باخبر کہِ یتھ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ چھُ اکھ عظیٖم قربٲنی، یۄس پیش کٔر حضرت سیدنا ابراہیم خلیل اللہ علیہ السلامن، بیٚیہِ حضرت اسماعیل ذبیح اللہ علیہ السلامن، یۄس تِمو مٲلۍ پتھرو قربٲنی پیش کٔر۔ سۄے قربٲنی، سُہ یاد تازٕ کرنہٕ خٲطرٕ چھِ أسۍ یہِ دۄہ مناوان۔ اور الحمدللہ رب العالمین، امِچ تعلیٖم کٔر اللہ رب العزتن اور امِچ تعلیٖم کٔر جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ اللہ تعالیٰ چھُ پننٮ۪ن بندن آگاہ کران، خبردار کران کہِ یتھ دُنیاہس اندر تُہۍ زندگی بسر کران چھِو، ییٚمہِ دُنیاہُک کانٛہہ تہِ چیٖز یُس تُہۍ استعمال کران چھِو، سُہ چیٖز چھُنہٕ پایدار کینٛہہ۔ دُنیہکِس کُنہِ تہِ چیٖزس سۭتۍ یتھ سۭتۍ تُہۍ محبت کران چھِو، نہ چھُ سُہ محبت روزوُن تہٕ نہ چھُ سُہ چیٖز روزوُن۔ أکِس اِنسانس، أکِس بندس چھُ پننِس جانس سۭتۍ محبت آسان، لیکن یہِ زُو تہٕ یہِ جان تہِ چھُنہٕ روزوُن کینٛہہ۔ اکھ اِنسان چھُ پننِس مالس سۭتۍ محبت کران، لیکن یہِ مال تہِ چھُنہٕ روزوُن کینٛہہ۔ اکھ اِنسان چھُ پننٮ۪ن اولادن سۭتۍ محبت کران، لیکن اولاد تہِ چھُنہٕ روزوُن کینٛہہ۔ اکھ اِنسان چھُ مالس سۭتۍ محبت کران، مال تہِ چھُنہٕ روزوُن کینٛہہ۔ پراپرٹی سۭتۍ محبت کران، پراپرٹی تہِ چھَنہٕ روزوُن کینٛہہ۔ دُنیاہُک یُس تہِ چیٖز أسۍ استعمال کران چھِ، کانٛہہ تہِ چیٖز یَس سۭتۍ اَسہِ لگاو گوٚمُت چھُ، تِم سٲری چیٖز چھِنہٕ روزوٕنۍ کینٛہہ۔ سب کے لیے اللہ تعالیٰ نے فرمایا ہے، "کل من علیہا فان"، ہر کانٛہہ چیٖز چھُ ختم گژھن وول۔ کٕہٕنۍ چیٖز چھُنہٕ روزوُن کینٛہہ، کٕہٕنۍ چیٖز چھُنہٕ پایدار کینٛہہ، کٕہٕنۍ چیٖز چھُنہٕ دائمی روزوُن کینٛہہ۔ اس دنیا میں جتنے بھی امراء آئے ہیں، جن کی حکومت تک بھی اس دنیا میں رہی ہے، جنہوں نے اس دنیا پہ حکومت بھی کی ہے، لیکن آج نہ ان کا تخت دکھ رہا ہے، نہ ان کا محل دکھ رہا ہے، نہ وہ خود نظر آ رہے ہیں، ان کا نام و نشان کہیں نظر نہیں آ رہا ہے، ان کی قبریں تک نظر نہیں آ رہی ہے۔ کیوں؟ کیازِ ہر کُنہِ چیٖزس چھُ ختم گژھن وول، تِہُنٛد نام و نشان مِٹو خۄدایَن، ییٚلہِ تِمن موتہٕ سۭتۍ مُلاقات گوٚو۔ یِہے تعلیٖم چھُ دِوان سیدنا ابراہیم خلیل اللہ علیہ السلام۔ یِہے تعلیٖم وٲژ یتھ اُمتس تام، یِہے تعلیٖم چھِ قیامت کِس صبحس تام۔ تعلیٖم کیٛاہ چھِ ابراہیم علیہ السلام ہیٚچھناوان؟ نبی سٕنٛدٮ۪ن غلامن ہیٚچھناوان، اللہ تعالیٰ سٕنٛدٮ۪ن بندن ہیٚچھناوان، قیامت کِس صبحس تام یِنہٕ والٮ۪ن سارنٕے اِنسانن ہیٚچھناوان۔ دُنیہکِس کُنہِ تہِ چیٖزس سۭتۍ محبت کرن والیو، پننٮ۪ن اولادن سۭتۍ محبت کرن والیو، پننِس مالس سۭتۍ محبت کرن والیو، پننِس جانس سۭتۍ محبت کرن والیو، لیکن کٕہٕنۍ تہِ چیٖز چھُنہٕ روزُن کینٛہہ۔ اگر محبت کرُن چھُ، تیٚلہِ کٔرِو پننِس خۄدایس سۭتۍ محبت۔ پننِس مالس سۭتۍ مہ کٔرِو تیوٗتاہ محبت کینٛہہ۔ پننہِ مالہٕ کھۄتہٕ کٔرِو زیادٕ پننِس خۄدایس سۭتۍ محبت۔ پننہِ جانہٕ کھۄتہٕ کٔرِو زیادٕ پننِس خۄدایس سۭتۍ محبت۔ پننیو اولادو کھۄتہٕ زیادٕ کٔرِو۔ پننِس خۄدایس سۭتۍ محبت۔ اے ابراہیم، تیٚلہِ کیٛاہ چھُ کرُن؟ ییٚمہِ ساتہٕ زن ابراہیم علیہ السلامس اللہ تعالیٰ ہن جبہٕ کثیر کوٚر عطا، مالِ کثیر کوٚرُس عطا، اَمہِ جبہٕ سۭتۍ آیہِ پہاڑ تہِ بٔرِتھ، اَمہِ جبہٕ سۭتۍ آیہِ مٲدان تہِ بٔرِتھ، تیٖر کٔرِس خۄدایَن عطا، ژھاوٕلۍ کٔرِس خۄدایَن عطا، کثیر تعدادس منٛز جبہٕ چھُ ابراہیم خلیل اللہ علیہ السلام۔ لیکن وقتا ووت، ابراہیم خلیل اللہ علیہ السلامس متعلق کوٚر ملائکو پانہٕ ؤنۍ گفتگو۔ دوٚپُکھ، ہیو ملائکو، ابراہیم چھُ اللہ تعالیٰ ہن پنُن خلیل بنوومُت۔ اگر یہِ خۄداے سُنٛد دوست آسہِ، دوست چھُ، أمِس چھُ نظرِ چھُ وٕنکٮ۪ن یی یِوان کہِ ابراہیم چھُ پننِس مالس سۭتۍ کران زیادٕ محبت۔ ابراہیم چھُ پنُن وقت گُزاران مالس سۭتۍ، ابراہیم چھُ پنُن وقت گُزاران اتھ جبس سۭتۍ۔ ملائک چھِ پانہٕ ؤنۍ گفتگو کران۔ اللہ تعالیٰ ہن دوٚپُکھ، اے ملائکو، تُہۍ چھِوا میٲنِس دوستس متعلق بدگمٲنی کران؟ تُہۍ چھِوا میٲنِس دوستس متعلق امہِ آیہِ خیال کران؟ تُہۍ چھِوا میٲنِس دوستس متعلق امہِ آیہِ تصور کران؟ نیٖرِو، کٔرِو میٲنِس أمِس دوستس امتحان۔ میں نے جس کو اپنا خلیل بنایا ہے، وٕچھِو میٲنِس خلیلس چھا مال زیادٕ پسند کِنہٕ میٲنِس خلیلس چھُ جبہٕ زیادٕ پسند؟ میٲنِس خلیلس چھا مال زیادٕ پسند کِنہٕ میٲنِس خلیلس چھُ میون خۄداے زیادٕ پسند؟ یعنی خۄداے چھُسا زیادٕ پسند کِنہٕ مال چھُ زیادٕ پسند؟ یہِ کٔمِس سۭتۍ چھُ زیادٕ محبت کران؟ نیٖرِو کٔرِہُس آزمٲیش۔ اکھ ملائکہ آو أتھۍ پہاڑ کِس دامنس تل، اتی دِژٕن کرٛیک، دوٚپُن، سبحان ربی العظیم۔ کینٛژن روایتن منٛز دپان، سبحان ملک القدوس۔ ییٚلہِ ابراہیم خلیل اللہ علیہ السلام پننِس خۄداے سٕنٛز تعریف بوزان، ییٚلہِ پننِس خۄداے سُنٛد بجر بیان بوزان، ییٚلہِ پننِس خۄداے سُنٛد عظمت تہٕ شان بیان بوزان، یہِ آواز ییٚمہِ ساتہٕ کنن گوٗنجیس، اَمی ساتہٕ گٔے غشی طٲری تہٕ زٔمیٖنس پٮ۪ٹھ آے ابراہیم علیہ السلام لاینہٕ۔ یُتھُے بیدار گٔے، کرٛیکھ دِژٕن، اے میٲنِس خۄداے سٕنٛدۍ تعریٖف کرن والہِ، اے میٲنِس خۄداے سُنٛد بجر بیان کرن والہِ، اے میٲنِس خۄداے سُنٛد ذِکر کرن والہِ، بجر بیان کرن والہِ، تعریٖف کرن والہِ، بیٚیہِ بوزنایکھ نا میٲنِس خۄداے سٕنٛدۍ تعریٖف؟ بیٚیہِ کرِہن نا میون سُہ خۄداے یاد، ییٚمہِ سٕنٛز ژٕ تعریٖف اوسُکھ کران؟ تلا بیٚیہِ کر میٲنِس تٔمِس خۄدایس آلو۔ أمۍ دوٚپُس اورٕ غٲبی آواز آیس، غٲبی آواز آیس۔ دوٚپنس، اوٚتانۍ کوٚر مےٚ پننِس خۄداے سٕنٛز تعریٖف، اوٚتانۍ کٔر مےٚ چٲنِس خۄداے سٕنٛز تعریٖف، لیکن کٔرِم پننہِ مرضی، مگر وۄنۍ چھُکھ ژٕ یژھان بہٕ کرٕ خۄداے سٕنٛز تعریٖف، وَن کیٛاہ دیٖہم؟ اگر ژٕ پننِس خۄداے سٕنٛز تعریٖف چھُکھ یژھان بوزُن، اگر ژٕ پننِس خۄداے سُنٛد بجر چھُکھ یژھان بوزُن، آ، وَلہٕ بہٕ کرٕ بجر بیان، وَلہٕ بہٕ کرٕ تعریٖف، لیکن مےٚ وَن تہٕ مےٚ کیٛاہ دِیَکھ؟ مےٚ وَن تہٕ مےٚ کیٛاہ دِیَکھ؟ دوٚپنَس، مےٚ چھُنا یوٗتاہ جب دیُتمُت خۄدایَن، پہاڑ تے بٔرِتھ چھِ، مٲدانے بٔرِتھ چھِ، یوٗتاہ مالے خۄدایَن چھُم دیُتمُت، اَتھ مالَس کر زٕ حِصہٕ، اَکھ حِصہٕ گوٚوُے ژےٚ تہٕ اَکھ حِصہٕ گوٚو مےٚ۔ تعلیم دِوان ابراہیم خلیل اللہ، جس مال کے ساتھ آپ محبت کر رہے ہو، یہ مال آپ کو آپ کے ساتھ نہیں آنے والا ہے۔ آپ کی قبر میں اس مال میں سے ایک پیسہ بھی آپ کے ساتھ نہیں جائے گا۔ خالی ہاتھ اس دنیا سے لوٹ کے جانا ہے۔ اگر مالس کھۄتہٕ زیادٕ محبت کرُن چھُے، تیٚلہِ کر پننِس خۄدایس سۭتۍ ساروی کھۄتہٕ زیادٕ محبت۔ اللہ تعالیٰ سُنٛد یہِ خلیل دپان، بہٕ دِمے نٮ۪صٕف مال، نٮ۪صفٕے گوٚو مےٚ، نٮ۪صف گوٚوُے ژےٚ۔ ییٚمہِ ساتہٕ أمۍ نٮ۪صف مالس متعلق ووٚنُے یوت، ابراہیم خلیل اللہ علیہ الصلوۃ والسلام سٕنٛدِ فرمٲیشہِ مطابق دِژ أمۍ بیٚیہِ یِہے آواز، دوٚپُن، سبحان